أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت لله ما في السماوات وما في الأرض وإلى الله ترجع الأمور. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله ولو آمن أهل الكتاب لكان خيرا لهم منهم المؤمنون وأكثرهم الفاسقون. لن يضروكم إلا أذى وإن يقاتلوكم يولوكم الأدبار ثم لا ينصرون. ضربت عليهم الذلة أينما ثقفوا إلا بحبل من الله وحبل من الناس وباءوا بغضب من الله وضربت عليهم المسكنة ذلك بأنهم كانوا يكفرون بآيات الله ويقتلون الأنبياء بغير حق ذلك بما عصوا وكانوا يعتدون. صدق الله العلي العظيم. آز چھُ سون گۄڈٕنیُک حرف واو۔ واو کا مخرج دونوں ہونٹ جبکہ کھلے رہیں۔ یعنی ییٚمہِ ساتہٕ أسۍ واو پران چھِ، تَمہِ ساتہٕ چھُ وُٹھ روزان تھوڑا یَلَے پہن۔ تہٕ للہ، لا، لفظ اللہ کے لام سے پہلے زبر یا پیش ہو تو پُر، زیر ہو تو باریک کو پڑھیں گے۔ وللہ ما فی السماوات و ما فی الارض ملکا و خلقا و عبیدا۔ خۄداے سٕنٛدِ خٲطرٕ چھِ تہِ سورُے کینٛہہ یہِ کینٛژھا آسمانن تہٕ زٔمیٖنن منٛز چھُ۔ یعنی مٲلِک تہِ چھُ تَمیُک خۄداے، پٲدٕ کرن وول تہِ چھُ خۄداے، تہٕ تِم چھِ بنٛدٕ تہِ خۄداے سٕنٛدی۔ و الی اللہ ترجع الامور، بیٚیہِ خۄدایَس کُن چھِ تصیر الامور، تمام امور یِم چھِ، تمام کامہِ چھِ خۄدایسٕے کُن واپس رجوع کران۔ کنتم یا امت محمد صلی اللہ علیہ وسلم فی علم اللہ، ٲسِو تُہۍ اے محمد صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدۍ اُمت خۄداے سٕنٛدِس علمس منٛز، خیر امت، بہتریٖن اُمت، اخرجت اظہرت للناس، یِم ظٲہِر آیہِ کرنہٕ، یِم کڑنہٕ آیہِ لوٗکن ہٕنٛدِ خٲطرٕ۔ تأمرون بالمعروف، تُہۍ چھِو نیکین ہُنٛد حُکم کران، وتنہون عن المنکر، بیٚیہِ چھِو رُکاوان تُہۍ بُرٲیو نِش، وتؤمنون باللہ، بیٚیہِ چھِو تُہۍ ایمان تھاوان حضرت اللہ تعالیٰ ہس پٮ۪ٹھ۔ ولو آمن اہل الکتاب، اگر ایمان آنان یِم اہل کتاب، لکان خیرا لہم، تیٚلہِ گٔیاو تِہنٛدِ خٲطرٕ بہتر۔ منہم المؤمنون، تِمو منٛز چھِ کینٛہہ مومن، کعبد اللہ ابن سلام و اصحابہ، یِتھ پٲٹھۍ چھِ عبداللہ بن سلام چھِ اکھ صحابی اکھ، سُہ اوس گۄڈٕ یہوٗدن ہُنٛد عٲلِم، بیٚیہِ تٔمۍ سٕنٛدۍ یِم سٲتھی ٲسۍ تِم تہِ ٲسۍ یِتھے پٲٹھۍ، مگر پتہٕ اوٚنُکھ تِمو ایمان۔ و اکثرہم الفاسقون، بیٚیہِ چھِ تِمو منٛز اکثر و بیشتر فٲسق تہٕ فٲجر، الکافرون یعنی کٲفِر چھِ۔ لن یضروکم ای الیہود یا معشر المسلمین بشیء، تِم ہٮ۪کن نہٕ تۄہہِ کانٛہہ تہِ نۄقصان واتنٲیِتھ، یعنی یہوٗد، اے ایمان والو، اے مسلمانو، اے مسلمانن ہٕنٛز جماعت، الا اذی باللسان من سب و وعید، صرف زبٲنۍ سۭتۍ آسن تِم تکلیف واتناوان، یعنی کُنہِ ساتہٕ ہٮ۪کن بُربل ؤنِتھ، لیٚکہٕ ژٲرِتھ، دھمکی ہٮ۪کن دِتھ۔ وان یقاتلوکم، اگر تِم لڑن تۄہہِ سۭتۍ، یولوکم الادبار منہزمین، تِم پھِرن پوٚت، یعنی ژلن تِم، تِم ہارن لڑایہِ منٛز۔ ثم لا ینصرون علیکم بل لکم النصر علیہم، پتہٕ یی نہٕ تِمن مدد کرنہٕ کینٛہہ تۄہہِ خلاف، بلکہِ مدد یی تۄہی کرنہٕ تِمن خلاف۔ ضربت علیہم الذلۃ، تِمن پٮ۪ٹھ آیہِ ذلت تراونہٕ۔ اینما ثقفوا ای حیث ما وجدوا فلا عز لهم، ییٚتٮ۪تھ تہِ تِم آسن، تِمن چھُنہٕ کانٛہہ تہِ عزت، ولا اعتصام، نہ چھِ تِمن کانٛہہ مدد۔ الا کائنین بحبل من اللہ وحبل من الناس، ای المؤمنین، وهو عهدهم الیہم بالایمان علی اداء الجزیۃ، ای لا عصمۃ لهم غیر ذلک۔ یعنی تِم ییٚلہِ خۄداے سٕنٛدِ رَزِ کَرَن تھپھ یا لُکَن ہٕنٛدِ رَزِ، لُکَن ہٕنٛدِ رَزِ مطلب گوٚو ایمان والٮ۪ن سۭتۍ کَرَن کانٛہہ معاہدٕ، تِمَن آسَن ٹیکس دِوان، اَتی آسَن تِم یِمَن رٲچھ کَران۔ اَمہِ بغٲر چھُکھ نہٕ کانٛہہ چارٕ۔ وباؤوا رجعوا، بیٚیہِ آے تِم واپس خۄداے سُنٛد غضب ہٮ۪تھ۔ وضربت علیہم المسکنہ، بیٚیہِ آے تِمَن پٮ۪ٹھ مسکیٖنی ترٛاونہٕ۔ ذالک، یہِ کیٛازِ آیہِ کرنہٕ؟ ذالک بأنہم، بسبب انہم کانوا یکفرون بآیات اللہ، تِم ٲسۍ کفر کران خۄداے سٕنٛدٮ۪ن آیتن سۭتۍ۔ ویقتلون الانبیاء، بیٚیہِ ٲسۍ پیغمبرن قتل ژھُنان کٔرِتھ۔ بغیر حق، ناحق۔ ذالک تاکید بما عصوا وکانوا، یہِ کیٛازِ؟ تِمو کٔرٕکھ نافرمٲنی خۄداے سٕنٛدِس حُکمَس، أمر الله وكانوا يعتدون، يتجاوزون الحلال إلى الحرام۔ تِم ٲسۍ حلال کہِ حدو نِش نٮ۪بر نیٖرِتھ حرامَس کُن گژھان، تَوَے آے تِمَن پٮ۪ٹھ یہِ ذلت ترٛاونہٕ اور یہِ رسوٲیی آیہِ ترٛاونہٕ۔ لا إله. عن سمرة بن جندب قال: قال رسول الله صلى الله عليه وسلم: أحب الكلام